خاکے بسا دیے ہیں، جس راہ چل گئے ہیں، خاکے بسا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے۔ جب آ گئے ہیں جوشِ رحمت پہ ان کی آنکھیں، رحمت پہ ان کی آنکھیں، جلتے بجھا دیے ہیں، روتے ہنسا دیے ہیں، جلتے بجھا دیے ہیں، روتے ہنسا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا۔ ایک دل ہمارا کیا ہے، آزار اس کا کتنا، ایک دل ہمارا کیا ہے، آزار اس کا کتنا، تم نے تو چلتے پھرتے مردے جلا دیے ہیں۔ یا رسول اللہ، تم نے تو چلتے پھرتے مردے جلا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے۔ ان کے نثار کوئی کیسے ہی رنج میں ہو، ان کے نثار کوئی کیسے ہی رنج میں ہو، جب یاد آ گئے ہیں، سب غم بھلا دیے ہیں۔ جب یاد آ گئے ہیں، سب غم بھلا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا۔ آنے دو یا ڈبا دو، اب تو تمہاری جانب، اب تو تمہاری جانب، کشتی تمہیں پہ چھوڑے، لنگرے اٹھا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ اللہ کیا جہنم اب بھی نہ سرد ہوگا، اللہ کیا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے دریا بہا دیے۔ بولو، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا۔ میرے کریم سے گر قطرہ کسی نے مانگا، قطرہ کسی نے مانگا، میرے کریم سے گر قطرہ کسی نے مانگا، قطرہ کسی نے مانگا، دریا بہا دیے ہیں، در بے بہا دیے ہیں، دریا بہا دیے ہیں، در بے بہا دیے ہیں۔ ان کی مہک نے دل ملکِ گل کے خلاف۔ ملکِ سخن کی شاہی تم کو رضا مسلم، ملکِ سخن کی شاہی تم کو رضا مسلم، جس سمت آ گئے ہو سکے بٹھا دیے ہیں، ان کے مہک نے دل کے غنچے کھلا دیے ہیں، جس راہ چل گئے ہیں کوٹھے بسا دیے ہیں، ان کے مہک نے دل کے غنچے کھلا دیے۔ آمين. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. معزز و مکرم پرنسپل دارالعلوم شاہ ہمدان حضرت علامہ مولانا حامد رضا صاحب و محترم حضرت مولانا محمد یوسف صاحب و حضرت مولانا عبدالحمید قادری صاحب و دینی طلباء، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خيرا وأحسن الجزاء في الدارين والآخرة. اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ بابرکت باعظمت مجلس امام احمد رضا خان رحمۃ اللہ علیہ اندر شرکت کرنُک توفیق عطا کوٚر۔ اللہ تعالیٰ بوٗزِن امام احمد رضا خان صٲبٕنۍ قبر بٔنِن پُر نور۔ اللہ تعالیٰ کٔرِن احمد رضا صٲبٕنۍ درجات بلند۔ حضرت علامہ اختر رضا خان رحمۃ اللہ علیہ صٲبٕنۍ درجات گژھن بلند۔ اور یِم تہِ اعلیٰ حضرت سٕنٛدِس گرس سۭتۍ تعلقات، جد و اجداد، تمامن ہٕنٛز قبر بٔنِن وٕنکٮ۪ن پُر نور اور اعلیٰ حضرت سُنٛد فیضان روٗزِن تا دیر تا صبح قیامت عرب و عجم اہل اعتقادن پٮ۪ٹھ جٲری تہٕ سٲری۔ یتھ جماعتس پٮ۪ٹھ تہِ روٗزِن رضا صٲبُن فضل و کرم۔ اور بے بدل لاتعداد درود و سلام آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚمِس ٹاٹھِس نبی صٲبٕنۍ أسۍ داغدار اُمتی چھِ۔ اور امام احمد رضا خان صٲب رحمۃ اللہ علیہ سُنٛد مقام چھُ یُتُے ظٲہِر گژھان یِمو کلامو سۭتۍ، یِمن کلامن اندر امام عشق و محبت الشاہ امام احمد رضا خان محدث بریلوی رحمۃ اللہ علیہ پننہِ زبٲنۍ، پننہِ قلمہٕ سۭتۍ تعریف، یِم تہِ تعریف تِمو کٔرۍ در شان رسول اکرم صلی اللہ علیہ وسلم، اور یِمو شعرو سۭتۍ، یِمو نبی صٲبنیو تعریفو سۭتۍ چھِ پرٛٮ۪تھ کٲنٛسہِ پتہ لگان کہِ کیٛاہ مقام اوس امام احمد رضا خان رحمۃ اللہ علیہ۔ اور مےٚ کوٚر آیہ کریمہ تلاوت قرآن مجید کے حوالہٕ۔ اللہ تعالیٰ فرماوان، وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ اللہ تعالیٰ فرماوان، ییٚلہِ پوٚز چھُ یِوان، ییٚلہِ حق چھُ یِوان، وزهق الباطل، اور اپُز چھُ مِٹان۔ اور اپُز چھُ مِٹان امہِ پزرٕ سۭتۍ۔ إن الباطل كان زهوقا۔ اللہ رب العزت فرماوان، بے شک چھُ اپزِس مِٹُن، بے شک مِٹہِ اپُز۔ اور امام احمد رضا خان رحمۃ اللہ علیہ چھِ سۄ شخصیات یتھ اعلیٰ حضرت صٲبنِس دورس اندر ییٚتٮ۪ن تہِ کانٛہہ گستاخی رسول کھڑا گوٚو، ییٚتٮ۪ن تہِ کانٛہہ بے ادبی گٔے در شان رسول اکرم صلی اللہ علیہ وسلم، یِمو دیُت تتھ کتھِ امی ساتہٕ جواب۔ اور امام احمد رضا خان رحمۃ اللہ علیہ ٲسۍ نہٕ برداشت کران کہ کانٛہہ کیٛاہ کرِ نبی صٲبٕنۍ بے ادبی۔ اور امام احمد رضا خان صٲبس ٲسۍ پرژھان پنٕنۍ یار، پنٕنۍ وفادار، اے امام عشق و محبت رحمت اللہ علیہ، تُہۍ کیازِ چھِو ییٖتۍ تعریف کران نبی رحمت صلی اللہ علیہ وسلمن؟ تُہۍ چھِو لوٗکھ لیٚکہٕ کڑان، تُہۍ چھِو لوٗکھ بُرٕ بلہٕ ونان، بے ادبی چھِ تُہنٛدِس حقس منٛز۔ اور امام عشق و محبت اعلیٰ حضرت رحمت اللہ علیہ سُنٛد جواب اوس یِہوٚے، لوٗکو، بہٕ چھُس امہِ موٗجوٗب زیادٕ زیادٕ تعریف نبی صٲبٕنۍ کران، اور یِم لُکھ نبی صٲبنِس ذاتس متعلق قلم چھِ تُلان اور گستاخ رسول بٔنِتھ بے ادبی چھِ کران دربار رسول صلی اللہ علیہ وسلمن، بہٕ چھُس یژھان تیٖتِس ٹایمس اگر اعلیٰ حضرتس بُرٕ ونن، لیٚکہٕ کڑن، اتھ ٹایمس بچہِ میون محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اعلیٰ حضرت رحمت اللہ علیہ سُنٛد تواریخ، یِہٕنٛز سیرت، یِمو کوٚر پوٗرٕ زندگی اندر یِژٕے کوٗشش کہِ نبی صٲبُن مقام پرٛزنٲیِو، عظمت مصطفیٰ ہُک پیغام ٲسۍ دِوان امام احمد رضا خان رحمت اللہ علیہ۔ ہر جگہس پٮ۪ٹھ نبی صٲبنِس علمس آو شک کرنہٕ تہٕ اعلیٰ حضرتو دیُت جواب۔ نبی صٲبُن حٲضِر نٲظِر آسنس پٮ۪ٹھ گوٚو شک لُکن اور جواب اوس دِوان تنہِ تنہا امام احمد رضا خان رحمت اللہ علیہ۔ اور جماعت اسلامیُک بانی سید ابوالعلا مودودی، یُس زن جماعت اسلامیُک بانی، أمۍ چھِ کتاب لیٖچھمٕژ شخصیات، اور اتھ شخصیاتس چھُ ٲخری ورقن پٮ۪ٹھ أمِس سوال یِوان، تُہُنٛد عقیدٕ کیٛاہ چھُ امام احمد رضا خان رحمت اللہ علیہ متعلق؟ اور جماعت اسلامیُک بانی سید ابوالعلا مودودی چھُ اتھ شخصیاتس پٮ۪ٹھ لیکھان کہِ امام احمد رضا خان ہسا اوس بوٚڑ بارٕ عالمِ دین، حتیٰ کہِ عالمی یوت نہٕ کینٛہہ، تۄہہِ کیٛاہ ٲسۍ تعلقات امام احمد رضا خان صٲبس سۭتۍ؟ مودودی صٲب لیکھان واپس، دپان، سون عقیدت چھُ اعلیٰ حضرتس سۭتۍ یِہوٚے کہِ تہنٛدِ علمُک، تہنٛدِ فضلُک احترام اوس مودودی صٲبنِس دلس منٛز موجود۔ اور تسلیم کوٚر سید ابوالعلا مودودی صٲبن امام عشق و محبت الشاہ امام احمد رضا خان رحمت اللہ علیہ۔ لہذا یہِ چھُ سُہ اعلیٰ حضرت رحمت اللہ علیہ، یِمو زن ہر لمحس منٛز پرٛٮ۪تھ کٲنٛسہِ بٲطلس جواب دیُت۔ اور أسۍ ناچیز کیٛاہ بیان کرو امام احمد رضا خان صٲبٕنۍ سیرت پاک، یتھ اندر مختلف علماہو بیانات آسن کٔرمٕتۍ، مختلف وضاحت، سٲری چھِ از اگر مکمل عقیدت مند وٕنکیٚن نظرِ چھُ گژھان، سُہ چھُ تیٚلہِ گژھان مکمل عقیدت مند نظرِ، ییٚلہِ تٔمۍ پوٚرمُت آسہِ امام احمد رضا خان رحمت اللہ علیہ۔ ییٚمہِ ساتہٕ تہِ یتھ لمحس منٛز وٕچھو، اعلیٰ حضرت سُنٛد دور کیٛاہ اوس، دشمن ٲسۍ دیٖنٕکۍ ژۄپٲرۍ، لیکن ہر کٲنٛسہِ دشمنس نیوٗ تلہٕ سر قلم کٔرِتھ امام عشق محبت الشاہ امام احمد رضا خان رحمت اللہ علیہ۔ تمی چھُ یہِ ہسا یہِ پنٕنۍ پنٕنۍ شاعری پرٛٮ۪تھ کٲنٛسہِ شٲعرن پننہِ پننہِ زبٲنۍ بیان کٔرمٕژ۔ اڑیو کوٚر شاعری اندر اعلیٰ حضرت پیش، اڑیو کوٚر پننٮ۪ن کتابن اندر امام عشق و محبت پیش۔ چاروں طرف ہے دین کے دشمن، بیچ میں میرا تنہا رضا، ایسے میں اسلام بچانا سب کے بس کی بات نہیں۔ اور امام عشق و محبت اعلیٰ حضرت اوس تنہِ تنہا عاشق رسول صلی اللہ علیہ وسلم۔ اور یہِ کتہِ گژھِ ناکام؟ أمِس ٲس دامنس تھپھ دامانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہورٕ ٲس کتاب لیکھنہٕ یِوان، نبی صٲبس مہ کٔرِو احترام۔ یورٕ اوس لیکھان کتاب اعلیٰ حضرت کہِ نبی صٲبس کٔرِو احترام۔ ہورٕ اوس یِوان وننہٕ نبی صٲب چھُنہٕ علمِ غیب زانان۔ اتھ اوس جواب دِوان امام عشق و محبت اعلیٰ حضرت۔ ہورٕ ٲسۍ ساسن منٛز علماء، یورٕ اوس تنہِ تنہا امام احمد رضا خان رحمت اللہ علیہ پرٛٮ۪تھ کُنہِ سوالس دِوان جواب۔ اور تمام دشمن گٔے ناکام، کیازِ یِمن اوس فیض میلان لگاتار از دربارِ محمد عربی صلی اللہ علیہ وسلم۔ مدینہ پاکس أژِتھ امام عشق و محبت اعلیٰ حضرت روضہ پاکس پٮ۪ٹھ گٔژھِتھ، اتہِ وٕچھن فیضانِ محمد عربی صلی اللہ علیہ وسلم۔ اتھ روضہ پاکس أنٛدۍ أنٛدۍ پھیران، اعلیٰ حضرت روضہ پاکس نِش بِہِتھ، اتہِ وٕچھُن نبی پاک سٕنٛز حیٲتی، کیٛاہ کیٛاہ فیضان میلیو امام احمد رضا خان رحمت اللہ علیہ۔ ییٚمہِ ساتہٕ فیضان میلیو، اعلیٰ حضرت گوٚو کھڑا، دوٚپُن، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے چھپ جانے والے، برستا نہیں دیکھ کر ابر رحمت، بدوں پر بھی برسا دے برسانے والے۔ امام احمد رضا خان صٲبس یوٗت فیضان نبی سٕنٛدِ دربار میلیو، یوٗت اوس اعلیٰ حضرت زیادٕ زیادٕ نبی صٲبٕنۍ تعریف کران۔ اور تا صبحِ قیامت آسہِ اعلیٰ حضرت سُنٛد ناو۔ اور ییٚلہِ قیامت برپا گژھِ، قیامتٕکۍ دۄہ یی ژھانڈنہٕ پانے اعلیٰ حضرت۔ کیازِ یہِ اوس دلیل دِوان، اورٕ ٲسۍ دلیل دِوان وٲلۍ دلیل دِوان، نبی کرِ نہٕ شفاعت، لیکن یورٕ اوس اعلیٰ حضرت دپان نبی کرِ شفاعت۔ اور أمِس ٲس أتھۍ حدیثس پٮ۪ٹھ نظر، سٲری پیغمبر ونہِ لست لہا، مگر نبی پاک صلی اللہ علیہ وسلم کیٛاہ فرمایان؟ انا لہا، انا لہا۔ حضور علیہ الصلوۃ والسلام دپان، آدم علیہ السلام چھُ ٹھُکراوان، ابراہیم علیہ السلام چھُ اُمتس دکہٕ دِوان، موسیٰ علیہ السلام چھُ اُمتس دکہٕ دِوان، لست لہا چھُ اعلان گژھان، ہے کٕہٕنۍ کرِ نہٕ کینٛہہ، لیکن یا رسول اللہ، تُہۍ کیٛاہ کٔرِو؟ سبحان اللہ۔ حضور فرمایان، انا لہا، انا لہا، بٕے چھُس شفاعت کرنہٕ خٲطرٕ پروردگارن تھوٚومُت، اور شفاعت کرِ محمد عربی صلی اللہ علیہ وسلم۔ یِمن یہِ عقیدت آسہِ، تِہنٛدِ خٲطرٕ آسہِ سفٲرِش کرنہٕ خٲطرٕ تیار۔ امی فرمو حدیث پاکس منٛز جناب محمد عربی صلی اللہ علیہ وسلم، عن ابی ہریرہ رضی اللہ تعالی عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، شفاعتی لأہل الکبائر من امتی۔ حضور علیہ الصلوۃ والسلام فرمو، أسۍ کرو پننِس اُمتس منٛز پننٮ۪ن بڑٮ۪ن بڑٮ۪ن گۄناہ گارن شفاعت۔ اور اسہِ چھُ امید انشاءاللہ، اسہِ چھُ یقین، اسہِ چھُ مکمل عقید یِہے کہِ شفاعت کرِ محمد عربی صلی اللہ علیہ وسلم۔ لہذا یہِ محفل منو امہِ غرضہٕ خٲطرٕ کہِ یتھ جماعتس تہِ میلہِ فیضانِ اعلیٰ حضرت۔ پروردگار یِتھ پٲٹھۍ أمِس تھوٚد مقام کرِ، نعت خوان یُس تہِ چھُ، عاشقِ رسول یُس تہِ چھُ، أمِس چھُ تھوٚد مقام عطا کوٚرمُت ذاتِ پاکِ حضرت اللہ۔ اور اعلیٰ حضرت سٕنٛدِ وسیلہٕ میلہِ یتھ جماعتس تہِ فیضان، فیضانِ محمد عربی۔ اور اللہ تعالیٰ بوٗزِن، تا صبحِ قیامت رٔٹِن اَسہِ أتھۍ جنڈس تل، یِمنٕے نعت خوانن منٛز دِیِن یتھ جماعتس جاے، یِمو یتھ مجلس منٛز شرکت کٔر۔ پروردگارا، تِہنٛدٮ۪ن عرضین کر دستخط، ییٚمہِ جماعتٕکۍ حاجت روا۔ یا اللہ، یہِ محفل کرٕنۍ قبول۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات۔ باغ جنت کا سجا ہو، تخت نورانی بچھا ہو، اس پہ تم جلوہ نما ہو، اس طرح سے یہ صدا ہو، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب۔ مشکل آقا کیا کہوں، آقا میں کیا ہوں، خادم احمد رضا ہوں، کیا کہوں، آقا میں کیا ہوں، خادم احمد رضا ہوں، خواجہ کے در کا گدا ہوں، عرس کے غوث الورا ہوں، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب علیک صلوات اللہ علیک صلوات۔ اے خدا کے لاڈلے، پیارے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ کوئی کیوں پوچھے تیری بات رضا، کوئی کیوں پوچھے تیری بات رضا، تجھ سے شیدا ہزار پھرتے ہیں۔ پروردگار سٲنۍ حاجت کر روا، یا اللہ سٲنۍ مطالب کر روا، یتھ جماعتس کر ناراض گُلزار، یا اللہ یِم بیمار تِمن شفا، یِم بے اولاد تِمن اولاد، یتھ مجلس پٮ۪ٹھ کر رحم۔ پروردگار یِم طالب علم کرُکھ کامیاب، دینی دنیاوی طالب علم کامیاب، یِمن استادن تہِ کر حفاظت، یتھ جماعتس کر حفاظت، یتھ دارالعلوم کٮ۪ن معاونینن کر حفاظت، یِم یتھ لول برن تِہنٛدٮ۪ن گرن پٮ۪ٹھ لول، یِم یتھ آباد تھاون تِہنٛدۍ خانہٕ تھاو آباد۔ یا اللہ یتھ جماعتس ناراض گُلزار، آقا یِم بیمار تِمن شفا۔ پروردگارا وسیلہ میں محبوب العالم حضرت سلطان شیخ حمزہ مخدومی رحمت اللہ علیہ سٕنٛدِ پاس کردن یہِ جماعت آباد۔ آمین کرن وٲلۍ آباد۔ پروردگار العالمین دین دنیا کر کامیاب، یتھ جماعتس کر حفاظت۔ پروردگارا قرآن مقدسُک نور کر عطا، قرآن مقدسٕچ معرفت کر عطا، یتھ جماعتس کر نبی سُنٛد دیدار عطا، شفاعت نبی کر عطا، زیارت مصطفیٰ کر عطا، معرفت نبی کر عطا، راہ نبی کر عطا، محبت اولیاء کر عطا۔ یتھ جماعتس سان یِم دینی دنیاوی طالب علم کامیاب، سانٮ۪ن یِمن طالب علمن حفاظت، یِم کرُکھ پننٮ۪ن مقصدن منٛز کامیاب۔ خدا یِمن دِ علمس اندر محنت کرنُک توفیق، یِمن دِ قرآن حدیث پرنُک توفیق، تتھ پٮ۪ٹھ دِکھ سمجھنُک توفیق، سمجھِتھ دِکھ عمل کرنُک توفیق۔ یِہنٛدۍ استاد تہِ تھاوُکھ بسلامت۔ پروردگار ییٚمہِ جماعتُک تمام اہل و عیال بسلامت، بٲے بیٚنہِ تھاوُکھ بسلامت۔ پروردگارا مول موج تھاوُکھ بسلامت۔ پروردگارا بیٹھی منگن سانٮ۪ن ارواحن مغفرت۔ پروردگارا امام احمد رضا خان رحمت اللہ علیہ صٲبٕنۍ قبر پر نور، اختر رضا صٲبٕنۍ قبر پر نور، پروردگارا یار خان نعیمی رحمت اللہ علیہ سٕنٛز قبر پر نور۔ پروردگار العالمین یِم تہِ عاشق رسول دنیا منٛز علماء درٛاے ربا تِہنٛزٕ قبرٕ کر پر نور۔ شہید امت قاضی نثارٕنۍ شہادت قبول، قاضی غلام محمدس مغفرت، قاضی امان اللہس مغفرت، مولانا مشتاق احمد خان صٲبس مغفرت، سید محمد اشرف اندرابی صٲبس مغفرت، میر نذیر احمد پامپوری صٲبس مغفرت، ییٚمہِ دارالعلومُک طالب علم مختار احمد بٹ، پروردگارا قبر کرس پر نور، محمد عامر بٹ، پروردگارا تٔمِس تہِ کر مغفرت، قولوا متاعِ محمد سان، سانٮ۪ن ارواحن سان، جدن اجدادن سان، یِم یتھ دارالعلومس معاونت کرن، مدد کرن، تِہنٛدٮ۪ن تمام ارواحن مغفرت۔ خدایا قبر بناوُکھ جنتٕکۍ باغ، دیدار نبی کرُکھ عطا، ولُکھ پننہِ رحمت سۭتۍ، ولُکھ پننہِ برکت سۭتۍ، یِمن نعتن ہُنٛد فیضان کرُکھ عطا، یِمن درودن ہٕنٛز رحمت برکت کرُکھ عطا۔ قرآن مجید یُس تلاوت آو کرنہٕ پروردگار العالمین، امہِ قرآن مجیدُک سُہ رحمت و برکت کرُکھ عطا۔ قولوا متاعِ محمد سان، سانٮ۪ن ارواحن سان، پروردگارا تِمن دورُکھ عالم جان، اَسہِ دۄشوے عالم جان۔ یہِ محفل اعلیٰ حضرت مناوٕنۍ قبول، عرس پاک حضرت محبوب العالم سٕنٛدِ پاس تھاو یتھ مجلس اجابت، وسیلہ میں شاہ ہمدان، یتھ جماعتس کر کامیابی عطا، وسیلہ میں علمدار ملک کشمیر، خدایا کر یتھ جماعتس ناراض گُلزار، وسیلہ میں پیر پیرا میرے میرا قطب ربانی شہباز الامانی۔ شیخ لافانی شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ سٕنٛدِ پاس یتھ جماعتس حفاظت، یتھ دارالعلومس حفاظت۔ رحمت کِس نبی سٕنٛدِ پاس کر یتھ جماعتس دستگیری۔ یا اللہ، رحمتُک نبی اوٚنمے وسیلہٕ، یِم تہِ عرضی تِمن کر دستخط، یِم حاجت تِم کر روا۔ پروردگار عالمین کر یتھ دارالعلومس کامیابی عطا، ییٚمِکۍ دشمن تِم ناکام۔ خدایا، اہل اعتقادن کر حفاظت، عاشق رسولن کر حفاظت، یتھ جماعتس حفاظت، حاضرینن حفاظت، یِمن استادن کر حفاظت، پروردگار خدمت گزارن حفاظت، یہِ محفل کر آباد۔ یِمن بچن ہاو مٲلِس ماجہِ ہُنٛد بہار، خدایا، یِمن زِندٕ تِمن پوشناو، یِمن گٔمٕتۍ تِمن کر مغفرت۔